بادام دو چند اچھا یا چھ یپے کالا یم یا چھ ونا اس پن پٹ ریس پوش اچھا ٹھیک ہے یپے تالا یم سات یم کنا چھ اچھا نئی باغ نئی اچھا اچھا ونن نئی ہا یہ چھ نار وشتی اسا وچھ نار کس لاک چھ کھس یہ چھ ون کنا نقشہ کھالان آ یہ چھ ون کنا نقشہ کھالان اچھا اچھا ونا باغ نئی باغ نئی سچ نقشہ کھالان باغ نئی سچ نقشہ کھالان چھ پتہ نئی دماغ اس دوس لاک چھ رٹس یہ بادام دوس رٹا مہرا رٹا تیر رٹا اپل رٹا گلاس رٹا یہ چھ پنی دماغے ہس کران آ یہ چھ کران پنی دماغ پتہ یہ چھ پنی دماغ سے نقشہ وقش چھ نہ تراون کہیں نہ نہ چھ چھا بابا سن فرد کام پٹ کہیں پنی دماغ سے اسن کرے اچھا تو بنا وہ اور چھپ پتہ کر چھو باز بھائی ایک مسئلہ بدل چیز ہاں کہتا نہیں مشین گو مشین گسن بند گسن مشین اس گسن اصل کیر اصل چھ گسن خریدار پسند چھ گسن یہ اتھک نہ چھ یہ وچھو تو ہی پتہ نہیں اس یہ تی بناون ہز کی یہ نقش وہ ان کے نسن کوری ابھی نسن یہ کمپلیٹ تھوڑا تو وہ ونی پانے ہے اچھا یہ کیا ہز چھ یہ بادام دو چھ اچھا یا چھ یپے کھالا یہ کی یا چھ ونا اس پن پٹ ریس پوش اچھا آج کھانا پتہ اس تیار اپوے پتہ چھ آتا سا کھانا پتہ یپے یپے وت لاون دی یعنی کہ زمین بھرن ایک حساب سو وت لاون ہوئے تو میں یہ چھ تو وت لاون ون کیا ہاں اوانا زمین آئے اچھا ایم ایچ پی وت لاون آ مش پونت آسان مس یہ تو ہن وات لاو تا ہے ہاں یار یا پے پر چھ سورے وات لاو چھ منز باغ روزات چھ نا دیگا دیسن گسن تاس تے کر دے